سورة النساء کی حرکت اسمس سورة النساء قوانین کرن وکات اچل زوٹ کی اچل مسجد امام صاحب کی اچل پنجت سرپنج کی اچل عدالت چلا کی اچ قران اگر مسلمان چھ یا گس نال شرون روشی کڑن بلز نو مسلمان کی کیا استن چھ تراون اتمس واریا مال اش دونوے چھ اکوس مسلمان تی روزن بے گوس ظلم تی کرن اکوس ایماندار تی روزن بے گوس تھاپ تی روزن اتس مس اکوس روزن اللہ تعالی سن بند رسول سن امیت تی بے گس بے کس کرن لات موڑ تی سون دین چھ قران فرماوا یم سات کا انسان انتقال کر أم سنز وراثت گس تقسیم رسول اکرم صلی اللہ علیہ وسلم نے اصول پت تفصیل آئی دن ام اصول گسن یاد تھا ونی ام سات موقع شنا اما گس انسان اس اسن محفلن اسن مجلس مز گسن اس بولا ما چھ چھنا اش اش دپا شریعت تھا وس فلال سائیڈ اس وچھ کات کیا چھ اس تقسیم وس کس کات انسان گسا ایمان نشی کھیرش السلام علیکم ورحمت اللہ وبرکاتہ إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدا عبده ورسوله ولا نبي بعده أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم قال الله تبارك وتعالى في القرآن المجيد والفرقان الحميد للرجال نصيب مما ترك الوالدان والأقربون وللنساء نصيب مما ترك الوالدان والأقربون مما قل منه أو كثر نصيبا مفروضا وإذا حضر القسمة أولي القربى واليتامى والمساكين فارزقوهم منه وقولوا لهم قولا معروفا وقال الله تعالى في موضع آخر ومن يعص الله ورسوله ويتعد حدوده يدخله نارا خالدا فيها وله عذاب مهين وعن أبي هريرة رضي الله عنه قال قال رسول الله صلى الله عليه وسلم يا أبا هريرة تعلموا الفرائض وعلموها فإنه نصف العلم وهو ينسى وهو أول شيء ينزع من أمتي وعن أبي هريرة رضي الله عنه أن رسول الله صلى الله عليه وسلم قال يقول العبد مالي مالي إنما له من ماله ثلاث ما أكل فأفنى أو لبس فأبلى أو أعطى فاقتنى وما سوى ذلك فهو ذاهب وتاركه للناس أو كما قال عليه الصلاة والسلام رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقهوا قولي ورب زدني علما والحقنا بالصالحين امين يا رب العالمين معزز بزرگ حضرات سامعین و ناظرین کرام آج جمعۃ المبارک سورہ نساء آیت نمبر 7-8 آیت نمبر 14 حضرت ابو ہریرہ رضی اللہ عنہ روایت کرمز ز حدیث مبارک سنن ابن ماجہ حدیث نمبر 2710 تو دویم روایت صحیح مسلم حدیث نمبر 2969 خطبہ جمعہ کے حوالہ آئیم چیز تلاوت کرنے کوشش کرو یت مختصر وقتس مز یمن آیات مبارکن ہند تو رسول اکرم صلی اللہ علیہ وسلم ہند یمن فرامینن ہند مفہوم تو مقصد کرو سمجھنچ کوشش بحثت مسلمان اس ایمان تو یقین کہ یم دین کے اس مانن ول یم دین کے اس پیروکار اس انسان سند زندگی متعلق مکمل رہنمائی کران اور یم زندگی پت اس اخروی زندگی ات متعلق معلومات فراہم کران اور سو دنیا کت پہ گھس انسانس آباد سو دنیا کت پہ گھس انسانس تمچ کامیابی نصیب تو ام خطر سون دین اسلام ہدایت فراہم کران اسلام سو دین یم پنن والن والن پہ کی حقوق فرض کرمت کیسن حقوقن تعلق اللہ تعالی سند ذاتس ست یہ دین مکمل رہنمائی کران یم حقوق کت پہ گھسن ادا
یمن حقوقن ہز ادائیگی ہز تلقین بار بار اور یم کت صورتس مز گژھن ادا دین اسلام چھ امچ تہ مکمل شکل تہ حیت فراہم کران ات ست ست انسان یت معاشرس مز یت سماجس مز بسان چھ روزان چھ امس ورا یم امس ایند پت متعلقین چھ اہن تہ چھ حقوق کی شریعت اس پٹھ نافذ کرا عائد کرا اور ام کی ادائیگی خاطر چھ شریعتن واریا زیادہ زور دیتمت یمن حقوقن ہز حد بندی اور یمن ہز ادائیگی ہند ہر صورت چھ شریعتن واضح کرمز حقوق اللہ گئی عبادات حقوق اللہ گئی فرائض حقوق اللہ گئی عقائد حقوق العبادن مز چھ یوان سر فہرست صلہ رحمی رشتس واتن ہمسائیگی ہند حقوق ادا کرن اند پت یم بسن ول انسان آسن یمن ست تمو قوانینو تو ضوابطو مطابق زندگی گزارن یمن قوانین تو ضوابطن ماننک اک انسان اعلان چھ سہ کورمت کی حقوق تعلق تھوان اخلاقی حدودن ست اور کی حقوق تعلق تھوان مالی معاملاتن ست یم دینک اس پیروکار چھ یت دینس اس پان حوال چھ کورمت یا دینس پت پت زندگی گزارن چھ اس اقرار کورمت یم چھ ز سیکشن ات دینس مانن ولس انسان سن زندگی گسا اڑن حقوقن تعلق چھ اللہ تعالی ست اڑن حقوقن تعلق چھ اللہ تعالی سندن بندن ست اول ذکر گو حقوق العباد ثانی ذکر چھ آسان حقوق العباد مالی معاملاتن ہز یوتان کت اک انسان یو زندگی گزاران دون حیثیتن مز مالی معاملات نباواں یا نپٹاواں یا ام حقوق ادا کران گوڈنیک یا آس زند یا آس حیات امس اللہ تعالی مال دیتمت امس اللہ تعالی جائیداد دیتمت امس اللہ تعالی دولت دسمت ام سندس ات مالس مز باقین لوکن ہند حق آسان اس یہ بصورت زکات و صدقات ادا روزان کرا زندگی مز اگر اللہ تعالی توفیق اتنس دیتمت کی معاملات آسان اس اتھی مالس متعلق آسان مگر یوتان انسان زند آسان ام حقوق یا یہ معاملات عمل مز ان کی یم سات امس وفات گئی امن معاملات ہند دروازہ گسان یل اک شخص یہ گزریو ام ترو پانس پتہ جائیداد امس اس مال امس اس دولت زندگی مز رود یہ حقوق ادا کرا یہ رود زکات دیوان ام کر صدقات خیرات فرضی یم امس زکات مالی معاملات اللہ تعالی سن طرف عائد امس تم تہ ادا کرمت اور نفلی صدقات تہ ادا رودمت کران و یم سات امس اچ آئی وٹن پانس یہ گزریو ام سندس مالس مز کی حقوق یو تعلق ام سند زندگی پتہ شروع گسان اور مالی معاملات مز گژھ انسان یاد تاون رسول اکرم صلی اللہ علیہ وسلم ہز یہ حدیث مبارکہ صحیح حدیث سنن ترمیزی حدیث نمبر زساس ترے ہتھ شیئی ترہ حضرت کعب ابن عیاض رضی اللہ عنہ فرماوا کہ رسول اکرم صلی اللہ علیہ وسلم فرمو ان لکل امت فتنہ اس برونہ یم امت آس یم گزرے یہ پرت کنس امتس خاطر اللہ تعالیٰ کانہ نتہ کانہ چیز ذریعہ آزمائش بنومت پرت کن امتس یم آئے آزماونہ یم امتین دعویٰ کور لا الہ الا اللہ ام پتہ وقت کس پیغمبر سند کلمہ تہ پورن یہ آو مختلف چیزوں ذریعہ آزماؤن یہ اللہ تعالیٰ سن سنت یہ اللہ تعالیٰ سن طریق اور یت امتس کیا آو فتنک ذریعہ بناونا یہ امت کم چیز سیت یہ آزماؤن یہندس ایمانس کم چیز سیت لگی کہوٹ رسول اللہ صلی اللہ علیہ وسلم فرماوا و فتنہ تو امتی المال میلس امتس یمن انسانن کل بحثت نبی آ سوزن یم بین نبوت اقرار کرن امن مال ذریعہ آزماؤن امن گھس وقتاً فوقتاً آزمائش مال چی شکل مز رسول اکرم صلی اللہ علیہ وسلم یت سماجس مز یت سوسائٹی مز بسا اس ات انسانی سورہ نساء نازل گومت جنگ عہد پتہ یہ حص اس میں تلاوت کور یم سات مسلم سماجس مز یم مسائل کھڑا گئی ستت دوستت صحاب صاحب یم سات شہید گئی جنگ عہد کس مودانس مز یمن عیال یمن گھر یمن بٲژ یمن متعلقین ام صاحب جائیداد پانہ سوالات گئی کھڑا یمو اس دولت پتہ کن ترو
یہ کومن بنیادن پر گس تقسیم سوال گو یم حساب کھڑا یم انسان اتائن ات سماجس مز بسان اس اتیس مشرکین مکہ اتیس یہود اتیس نصارا ترمینین چھ وراست کس معاملس مز یم قوانین ایگزسٹنگ قوانین اس تم چھ سراپا ظلم تہ جبر اور اتفاق وچھو توئی آز برو ساڑ 1400 وری یو سوسائٹی اس یہ کنسپٹ تمن اس وراستس متعلق منو انشو از چھ مسلمان سوسائٹی یہ وہی کنسپٹ مشرکین مکہ نہ اس نظریہ یس انسان مرے اترائے دولت اترائے جائیداد ام سند وارث آسا ام سند لڑکہ مرد کیازی کماون وول یہ این اور وٹت یہ دولت سے اتھ جائیدادس اضافہ کران لہذا یم سات وی ترن گھس یہ گھس ترن امس یہ گو اک طبقہ یہودن مز تیا اس کنسپٹ یہ صرف مرد وارث خاتون ہیکن وارث بنت کی عیسائین مز ہندن مز سیم کنسپٹ مرن وال سند وارث آسا لڑکہ ام سند مگر کس ہو گڈنک اولاد دمس تریمس ثورمس تر یہ اس تم دہ کنسپٹ اتن انسان درمیان بسن واجن یم سات نو امت آئی نا کھڑا کر برپا کر لازمن امن گس یمن چیزن متعلق سوالات پید یمن چیزن متعلق گسن اہندن ذہنن مز کی شکوک و شبہات پید اللہ تعالیٰ کور قرآن پاک چہ آیات مبارکہ نازل پرت کن مسلس مز یتھے پاٹھ رودمت اصول اللہ تعالیٰ سند گوڈنیتھ گو سوال کھڑا ات آو جواب سوزن گوڈنیتھ گئی سچویشن کھڑا ام پت کر دین اسلام رہنمائی اسلام دت ات مستقل علم اخ اسلام دت ات معاملس حل کرنے خاطر مستقل قانون اخ شریعتن تھو مستقل چپٹر اخ مسلم سماج یم پریشانی تو یم مسائل یم شکل کھڑا گسن ام خاطر دت شریعتن مستقل اخ علاج اخ کیاز اسلام یم دینک دعوے دار اسلام یس دین یسان نافذ کرن غالب کرن یم سماج اسلام یسان تعمیر کرن سہ گھس آسن گوڈنیتھے امن و امان ات گھس آسن عدل و انصاف ات گھس آسن بھائی چارگی ات گھس آسن پیار تو محبت اکھ اکس ست ات گھس آسن اکھ اکس سنز درد انسانس ات گھس آسن ہمدردی تو غم خاری بیکس انسان سنز اور یہ توتان ناممکن یوتان نا ام سماج مالی معاملہ درست آ کیاز اس وچھو یت سماجس مز اس بسان چھ اکسی ماجہ چھ زامت زبے بارن امو گزر ساری زندگی اکھ اکس کھیاناوا چاناوا یم سات وراستک مسلہ چھ آسا یم چھ اکھ اکس خون زاگن لاگان عیال چھ اتان آسا سیود ٹھیک ٹھاک محبت سان زندگی گزارا یم سات مالی معاملہ کھڑا گئی عیالس مز ات عیالس چھل چھانگر گس مالس چھ نیچی سند ویا نیچی سن بھائی سند ویا بس بین کھران بین سری کھران نتیج نیران اس یہ سماج یا معاشرچ گوڈنچ بنیادی اکائی یہ گا ڈسٹرب یم سات گوڈنچ اکائی ڈسٹرب گئی سماج کتی وجود مز سماجس مز کت روز عدل و انصاف سماجس مز کت روز محبت بھائی چارگی اسلام یم قوانین تو اصول ات معاملس حل کرنے خاطر دت ات ونان علم المیراث علم الفرائض واریا زیادہ فضیلت شریعتس مز ات علمس آمت دن واریا زیادہ اہمیت آمت ات دن حدیث شریف اس میں تلاوت کور حضرت ابو حریرہ رضی اللہ عنہ روایت کرا کہ رسول اکرم صلی اللہ علیہ وسلم فرمو میں اے ابو حریرہ تعلم الفرائض یہ علم فرائض علم میراث ہچ وعلموها بیہ ہیچناو کہ لوک امک اصول امک قوانین امک ضوابط ام کر ازبر ام کر ہچنچ کوشش پانے یوت نیہ بی پھہلاو یہ علم بیکس حدیث شریفس مز دونوئی چیز قرآن آمت ذکر کرنا قرآن پاک ہچ قرآن پاک ہچناو علم میراث ہچ علم میراث ہچناو کیاز وچھو بہ تہہ مز رخصت گھن وول رسول اکرم صلی اللہ علیہ وسلم فرمو یت حدیث شریفس مز وعلموا بی ہچناو یہ فإنه نصف العلم کیاز یہ کیا یہ نصف علم اگر سوری شرعی علم کرو جمع ات تو ہت پوائنٹ ات مز آئی پنژہ پوائنٹ کا دن علم میراثس زیادہ تقسیم کرنے کے اصول تو قوانین ریسٹ یہ باقی پنژہ ات مز آئی عقائد تہ ات مز آئی معاملات تہ ات مز آئی فرائض تہ ات مز آئی اخلاقیات تہ پا
50% چھ کوری نسب العلم اوات من دویم چیز قران پاکس من یم سات اس غور و فکر کرا چھ قران پاکن چھ پرت کان چیز دتمت اصولی طور نماز ای فرض کرن قران پاک چھ کون ایت من نماز تفصیل یا حیات بیان امس کرن کی زکات گئی فرض کون ایشن زکات ڈیٹیل امس ڈسکس کرن کی حج گو فرض کی معاملات قران پاکس من حجس متعلق آمت وضاحت کرن مگر پورا حج چھ ڈسکس گومت کی جہاد گو فرض قوانین آئین قرآن من حیات آئین ڈسکس کرن کی یہ کور سوری سنتن مگر یم سات اس وراثت مسلہ وچا یہ واحد معاملہ قرآن من اس اللہ تعالی سوری ڈسکس پانے کورمت اچھ حصہ آمت مقرر کرن پانے اچھ تفصیل آماز دل یہ اللہ تعالی پانے دسمت تریم چیز فضیلت امچ اہمیت یہ فرض اچھ نمت یہ لائٹلی مسئلہ اک یت پہ باقی معاملات من اس سہل انگری ہند شکار تت یم فریضک تت من سہل انگری سستی ہند گسان شکار قرآن پاک کت پہ ات پیش کر آیت اس میں تلاوت کر آیت نمبر ست تو اٹھ اللہ تعالیٰ فرماوا یہ سورہ نساء یم سات جنگ عہدس من مسلمان گئی شہید کی بچ گئی یتیم کی خواتین گئی یمن خاندار گزری تہذن حقوقن ہند آو ذکر کرنا کیاز یم ام برو سماج اس یم ام برو قانون اس یم ام برو ادیان اس تت اس پتہ ات طبقس ات اس گا ویلوی روزان انسانیت بوڑ بار حصہ اس گسان مرد سند ظلم شکار اسلام کر قوانین فراہم اسلام دت اصول ات من اللہ تعالیٰ پتہ یتیمن ہندین حقوقن ہند ذکر کرت واتان پتہ وراثت کین معاملاتن تقسیم کری کیاز یہ اصل مسئلہ یم سات کان شخص مود یہ درائی پانس پتہ کن عیال مسئلہ چھ ام سند ات آس یتیم ات آس مونڈ ات آسن باقی متعلقات متعلقین یم آسن اللہ تعالیٰ چھ اصول دیوان للرجال نصیب مما ترک الوالدین والدان والاقربون مردن خاطر چھ تم وراثت من اک مقرر حصہ یس کس انسان سند مول یا ام سند رشتہ دار گزرت پتھ کن تراون مردن ہند ذکر الگ بیٚیہِ یِمے الفاظ یِہے ترکیب یِہے ترتیب وللنساء نصیب خواتینن خٲطرٕ الگ ذکر مردن ہُند الگ ذکر خواتینن خٲطرٕ ہسا چھُ مقرر حصہٕ اکھ تمہِ دولت منٛز تمہِ وراثت منٛز یُس یِہُند مول گُزرن پتہٕ یا موج گُزرن پتہٕ ترایہِ ول اقربون یا یِہُند کانٛہہ رشتہٕ دار گُزرِ سُہ ترایہِ پانس پتہٕ دولت مردن خٲطرٕ تہِ سُے قانون سُے اصول خواتینن خٲطرٕ تہِ تِمے اصول آمٕتۍ سُے قانون آمُت یتھ آیت مبارکس منٛز بیان کرنہٕ وراثت رٹن دۄنوے اس ترِ دۄنوٕنی مما کل منہ او کسورا یہِ دولت ٲسۍتن کم یا ٲسۍتن زیادٕ مرن وول ترٛایہِ ہتھٕے رۄپیہِ یہِ چھُ تقسیٖم کرُن اصوٗلن مُطٲبق کیازِ أمِچ تقسیٖم چھِ فرض یہِ چھُنہٕ سنت کینٛہہ یہِ چھُنہٕ مُستحب کینٛہہ یہِ چھُنہٕ نفل کینٛہہ یہِ چھُ فرض توے کٔر قرآن پاکن وضاحت یہِ مال یُس وراثت أمۍ سُنٛد مرنہٕ پتہٕ یُس جاداد چھُ یہِ کثیٖر چھا یا کلیٖل چھا دۄنوٕنیَن صوٗرتن منٛز چھِ نصیٖبم مفروٗزا یہِ چھُ تِم حِصہٕ یُس اللہ تعالیٰ ہن مُقرر چھُ کوٚرمُت یہِ چھُ فرض حِصہٕ اتہِ چھُنہٕ برادٔری چلان کینٛہہ اتہِ چلہِ نہٕ مشور کینٛہہ یہِ اللہ تعالیٰ ہن تقسیٖم کٔر یہِ چھِ نٲفِظ کرٕنۍ یِتھ پٲٹھۍ نماز قٲیِم کرٕنۍ چھِ فرض یِتھ پٲٹھۍ روزٕ تھاوٕنۍ چھِ فرض زکات دِنۍ چھِ فرض حجِچ ادایگی چھِ فرض امہِ خٲطرٕ انتظام و انسلام چھُ فرض یِتھے پٲٹھۍ چھِ تقسیٖمہِ وراثت تہِ فرض مسلمانن پٮ۪ٹھ اور امہِ خٲطرٕ تقدو کرٕنۍ امہِ خٲطرٕ ماحول فراہم کرُن امہِ خٲطرٕ تِم انسان برونٛہہ کُن انٕنۍ یِمن یہِ علم آسہِ یِم پننِس سماجس یِم مسلہٕ حل دِنۍ کٔرِتھ یہِ چھُ بذاتہِ خۄد فرض آسان کانٛہہ چیٖز ییٚلہِ فرض چھُ گژھان امہِ فرضہٕ کہِ حصوٗل خٲطرٕ یِم تہِ ذرایا آسن تِم چھِ بذاتہِ خۄد فرض آسان مثلاً نٮ۪ماز چھِ فرض یہِ گژھِ تیٚلہِ ادا ییٚلہِ انسانس صفٲیی آسہِ گوٚو نٮ۪ماز فرضہٕ سۭتۍ سۭتۍ چھِ وضوٗ تہِ پانے فرض گژھان کیازِ امہِ ورٲے چھِنہٕ نٮ۪مازٕے تَوے یُس چیٖز فرض گژھِ امہِ کہِ حصوٗلٕکۍ ییٖتیاہ تہِ ذرایا آسن تِم چھِ بذاتہِ خۄد فرض آسان آیت نمبر سَتس منٛز نصیٖبم مفروٗزا یہِ چھُ فرض آیت نمبر کاہس منٛز فریٖزتم مِن اللہ مسلمان سماجس یِوان سمجاونہٕ یُس تۄہہِ یِم آیتہِ وراثت چھُ یِوان دِنہٕ
یُس تۄہہِ یہِ وَراثتٕکۍ تقسیٖم کٔرِنۍ قوانیٖن چھِ یِوان دِنہٕ، یہِ کیٛاہ چھُ؟ فریضتم من اللہ، یہِ چھُ اللہ تعالیٰ تۄہہِ پٮ۪ٹھ ذِمہٕ دٲری اَکھ عٲیِد کَران، فرض ذِمہٕ دٲری، اَتھ مُتعلِق گژھِ پِرٛژھگٲر. آیت نمبر 10 منٛز وصیتم من اللہ، یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ وصیت، یہِ چھُ اللہ تعالیٰ سُنٛد قانوٗن یُس تۄہہِ اِمپلِمٮ۪نٛٹ کَرُن. آیت نمبر 14 منٛز تِلکا حدوٗد اللہ، یہِ ہَسا چھُ اللہ تعالیٰ سٕنٛدۍ حدوٗد. اور آیت نمبر 14 چھِ ییٚمہِ ساتہٕ أسۍ تفصیٖل پَران چھِ، اللہ تعالیٰ چھِ فرماوان وَمَن یَعصِ اللہ وَرَسوٗلَہُ، وَراثتُک قانوٗن بیان کٔرِتھ چھُ اللہ تعالیٰ ٲخرَس پٮ۪ٹھ دۄن جماعتَن ہُنٛد ذِکِر کَران، یُس اللہ تعالیٰ ہَس تہٕ اللہ تعالیٰ سٕنٛدِس رسوٗل صلی اللہ علیہ وسلم سٕنٛز یِمَن قوانیٖن منٛز اطاعت تہٕ فرما بردٲری کَرِ تٔمِس خٲطرٕ ہَسا چھُ اللہ تعالیٰ ہَن جنت تھوٚمُت تیار. وَمَن یَعصِ اللہ وَرَسوٗلَہُ، یُس اللہ تعالیٰ ہَس تہٕ اللہ تعالیٰ سٕنٛدِس رسوٗل صلی اللہ علیہ وسلم سٕنٛدٮ۪ن احکاماتَن ہٕنٛز خِلاف ورزی کَرِ، نافرمٲنی کَرِ، وَیَتَعَدَّى حُدُودَہُ، بیٚیہِ فلانٛگہِ اللہ تعالیٰ سٕنٛدۍ یِم حدوٗد، یہِ چھِ باوڈری، یہِ چھِ باڈَر اللہ تعالیٰ ہَن کھیٖنچمٕژ، یِمَن اَندَر اَندَر روٗزِتھ یِم معاملات حل چھِ کَرٕنۍ. یُس اِنسان یِمَن قوانیٖنَن پھلانٛگنٕچ کوٗشِش کَرِ، یُد خِلہوٗ نارا، اللہ تعالیٰ کَریو أمِس جہنمَس منٛز دٲخٕل، خالِدَن فیٖہا، یہِ روزِ ہمیشہِ جہنمَس منٛز. شِرکَس مُتعلِق آمُت وَننہٕ، یہِ روزِ ہمیشہِ جہنمَس منٛز. بیٚیہِ چھِ یہِ غلطی، یہِ گۄناہ یَتھ مُتعلِق قۄران اعلان چھِ کَران خالِدَن فیٖہا، یہِ اللہ تعالیٰ سٕنٛدٮ۪ن احکاماتَن ہٕنٛز نافرمٲنی کَرَن وول اِنسان، یہِ روزیو جہنمَس ہمیشہِ. وَلَہُ عذابُن مُحیٖن، اور أمِس خٲطرٕ آسہِ دَردناک تہٕ ذِلت آمیز عذاب. یَتھ سماجَس منٛز أسۍ بَسان چھِ، یَتھ سماجِکۍ أسۍ باشنٛدٕ چھِ، مُسلمان وَنَن وٲلۍ پانَس، قۄرانَس پٮ۪ٹھ ایٖمانُک دعوا کَرَن وٲلۍ، رسول اکرم صلی اللہ علیہ وسلمَس پنٛنہِ زِندگی ہُنٛد رہبر تہٕ رہنما مانَن وٲلۍ اِنسان، سون سماج کَتہِ یَتھ معاملَس منٛز؟ اِسلام چھِ بُنیاد یَژھان اخوت، اِسلام چھُ بُنیاد دِوان محبت، اِسلام چھُ بُنیاد دِوان کُنہِ تہِ سماجَس تہٕ سوسایٹی، اَتہِ گژھِ آسٕنۍ ہمدردی اَکھ أکۍ سٕنٛز، اَتہِ گژھِ دَرد آسٕنۍ اَکھ أکۍ سٕنٛز، اَتہِ گژھِ دود آسُن اَکھ أکۍ سُنٛد. اور مالی معاملہٕ تھاوو یاد، رسول اکرم صلی اللہ علیہ وسلم کیٛاہ فرمو، پرٛٮ۪تھ کُنہِ اُمَتَس چھِ آمُت ذٔریعہِ آزمٲیِش کانٛہہ نَتہٕ کانٛہہ معاملہٕ بَناونہٕ، میٛٲنِس اُمَتَس گژھِ آزمٲیِش مالی معاملات سۭتۍ. اور مےٚ کوٚر گۄڈنٮ۪تھ عرض، ییٚمہِ ساتہٕ مالی معاملہٕ کھڑا چھِ گژھان، بوے چھُ بٲے سُنٛد دُشمَن بَنان، بٲیِس چھُ بیٚنہِ کھَرا، بیٚنہِ بوے کھَرا، ماجہِ سٲری کھَرا، مٲلِس تَمام جماعت کھَرا، ہَمسایَس ہَمسایَس سۭتۍ نیاے، رِشتہٕ دارَس خِلاف گژھان دُشمٔنی، عداوت تہٕ بُغٕز دِلَس منٛز پٲدٕ. اور یہِ کۭژاہ کٔریٖح شکٕل چھِ پَتہٕ سماجَس منٛز نِوان، تَمیُک تجرُبہٕ ووت اَسہِ پٔتمیو 2-3 ؤریو پٮ۪ٹھٕ، کینٛہہ واقعات گٔیہِ سٲنِس یَتھ مُسلِم سماجَس منٛز، ییٚتہِ اولادَن مٲلِس ہوٚٹ چوٗر دولت کِس حصوٗل کِس معاملَس منٛز، ییٚتہِ نیٚچی موج دِژ دوٚیمہِ پور پٮ۪ٹھ بۄن دٔرِتھ، دولت گٔژھ حٲصِل گژھٕنۍ. قۄرانہِ پاک چھِ رہنمٲیی فرماوان، قۄران چھُنہٕ درویش کِتاب کینٛہہ، أمۍ کٔر نٮ۪ماز روزٕ فرض تہٕ بَس شاید اَمے معاملہٕ سۭتۍ چَلہِ اِنسان سٕنٛز کٲم، نہ، یہِ چھِ دیٖن، یہِ چھُ أمۍ دیٖنُک دستوٗر، یہِ چھُ اِنسان سٕنٛدِس زِندگی ہِنٛدِس پرٛٮ۪تھ کُنہِ معاملَس حل فراہم کَران. أمۍ دیُت یہِ علم، أمۍ دِتۍ یِم قوانیٖن، أمۍ دِتۍ یِم ضوابط، اِمپلِمٮ۪نٛٹ کَس چھُ کَرُن، یہِ چھُ اَسہِ کَرُن. یِتھ پٲٹھۍ مےٚ کوٚر عرض، یِتھ پٲٹھۍ نٮ۪ماز چھِ فرض، پَتہٕ آیہِ اَتھ شکٕل دِنہٕ کیٛاہ، یہِ گژھِ اِجتِمٲعی اَندازَس منٛز فرض نٮ۪ماز اَدا یِن کَرنہٕ. اَمہِ خٲطرٕ کیٛاہ کوٚر اَسہِ بَنٲو مسجِد، اَسہِ کٔر جاے اَکھ مُقرر، اَسہِ کٔر عمارت اَکھ کھڑا، اَسہِ کٔر اِنتِظامیہ اَکھ کھڑا، اَسہِ کوٚر اِمام اَکھ مُقرر، وا اوقات آیہِ مُقرر کَرنہٕ، ناد لایَن وول چھِ ناد لایان پانٛژَن ٹایمَن بانہِ خٲطرٕ، سِسٹَمیٹِک چیٖز اَکھ چھِ، کیٛازِ نٮ۪ماز چھِ فرض، یَتھ جادادٕچ تقسیٖم فرض ٲس، اَتہِ کیٛازِ ترٛٲو اَسہِ شۄنٛگ، اَسہِ کیٛازِ نیٚنٛدٕر اَتہِ پیٚمٕژ، اَسہِ آو سَمجاونہٕ نٮ۪ماز چھِ سُہ معاملہٕ یَتھ پٮ۪ٹھ حِساب یی ہا نہٕ، وَراثتَس مُتعلِق ووٚنُکھ نہٕ زٔنۍ، اَتھ پٮ۪ٹھ تہِ چھِ حِساب دیُن. مُسنَد احمدَس منٛز چھِ حدیٖث حضرت ابوٗ ہُریرہ رضی اللہ عنہ رِوایت کَران، رسول اکرم صلی اللہ علیہ وسلم سُہ فرمو، اَکھ شخص چھِ 70 ؤرِیَن کَمو بیش اللہ تعالیٰ سٕنٛدٮ۪ن احکاماتَن ہٕنٛز آبیٲری کَران کَران، یِمَن مُطٲبِق پَکان زِندگی گُزاران، ٲخرَس منٛز چھِ واتان یہِ جانم بُز گژھان، یہِ چھُ ٲخرَس پٮ۪ٹھ نااِنصٲفی ہُنٛد شِکار گژھان، یہِ چھُ غلط ؤسیت شیران کٔرِتھ وَراثتَس منٛز، یہِ چھُ پَنُن ٹھِکان بَناوان جہنمَس. اَکھ اِنسان یہِ چھُ 60-70 ؤرِیَن اللہ تعالیٰ سٕنٛز نافرمٲنی روزان کَران، اللہ تعالیٰ سٕنٛدٮ۪ن احکاماتَن ہٕنٛز بِلکُل خِلاف ورزی کَران، مگر ٲخرَس پٮ۪ٹھ چھِ یہِ اَکھ چیٖز اَنجام دِوان، یہِ چھُ پَنُن پان جنتُک حقدار کَران. اَتہِ کَتہِ روٗز نٮ۪ماز، اَتہِ کَتہِ روزٕ، اَتہِ کَتہِ حج، اَتہِ کَتہِ عُمرہ، اَتہِ کَتہِ باقٕے نیکی؟
انسان يم سات گزري بكور پتمي جمعه ارز اتگس اصلي يم عنوان گس وقت اس يم شن اصل جمعه خطبه كان عنوانات كي يم گس ان پرلاون سايدس بيهت يت چ صرف مقصد مدعا ي كي اس گس زانس مز يونا يت چ اك ٹاپک گس پرني ضرورت چ يت چ عنوان اك يت پر كات كرني چ اور کھل كات كرني ضرورت چ وش الله تعالى تات تپائل لگم دیت نس یم خطنس بنام تی سامت مگر لاگاش پت الله تعالى توی ات تپائل کیز اشن سو کم کرلو غرض اسا کی یم خطر اس وجود آیا بخشن پچ الله تعالى بغیر لگا سوین مسائل سوین نای سوین علمانات ی جمو خطبه اسا یا باقی اسنا تو وش بوزنل کیش اس ما اس کت کن چیز اسنی ما صاحب علم يشن عام انسان سے شکایت کی صاحب علم يوم خسانج بروکل تیدن خطا پر عنوانات اسو وچا پانش انسان دپا کل پھٹ رہے کہ صاحب انسان اسو وچا یم شو سو عنوان یت مسلم سماج سے کم واسطے چھ اختلافی مسئلہ پت میں 1700 وریو پر پر ایکت گیس مین سے حل بکیا شو سات یسا فائنل اتھارٹی بنن بشر عوام آو جمو خطب بوزنے ایمن کو سیتت کی نصیحت ملن امن گس کی وصیت ملن نا بوچھس اڑ گٹ ایمن در بدر کرنس پر زائی کرنس پر سماج تتی سوسائٹی تتی دو کھو دو حالت گسام بد سے بدتر کیز رہنمائی شن اصل گسا کی رہبری سینما رہبری اون فریض سینما انجام دین کی صحیح پٹ اک انسان چھ یہ زندہ أمس متعلق فرمو رسول اكرم صلى الله عليه وسلم بلکہ حضرت نومان بن بشير اش بخاري شريف مسلم شريف اسمز روايت حديث نمبر 2566 بخاري شريف مسلم شريف حديث نمبر 1033 حضرت نومان بن بشير سا تف کرت مول رسول اكرم صلى الله عليه وسلم دربار اسمز يا رسول الله صلى الله عليه وسلم مي حضرت يمس نچس پنس غلام اكرمس هبا گفٹ دتمس سروز از ات پر گوا رسول اكرم صلى الله عليه وسلم فرماوا باقین اولادن تہ دت ہتمس نز رسول اکرم صلی اللہ علیہ وسلم فرمان ببی اپنے گوائی دبدی اپنے گوائی کی فانی لا اشهد علی جور پیغمبر چھن ظلمس پر گوا روزا اچ زیادتی سے شی دون سال دی یا مدی کیسے علماء کرام کو ایمز اصول اکھز زندگی مز اگر کا انسان پن زیادہ تقسیم ہے کرون یا یس کرون ایمش کرون برابری ہندس اصولس پر لڑکس تتی کوئر تتی ہا یمائی یہ گئی پتہ تبدیل یہ بنے وراثت امس ات گزا قرآن پاک احکامات نازل امپلیمنٹ گس قرآن سورہ نساء یہ حرکت اس مس سورہ نساء قوانین کرن بہ کت ات چل زوٹ کی ات چل مسجد امام صاحب کی ات چل پنج تو سرپنچ کی ات چل عدالت چلا کی ات قرآن اگر مسلمان یا گس نال شرون روشی کڑ بلا مسلمان کی کیا تیل چھ تراؤن ات مز واریہ مال اس دونوں اک گوس مسلمان تہ روزن بیہ گوس ظلم تہ کرن اکھ اس ایماندار تہ روزن بیہ گوسم تھپ تہ روزن یتس مز اکھ اس روزن اللہ تعالیٰ سند بند رسول سند امتی تہ بیہ گس بیکس کر لت موڑ تہ سون دین چھ قرآن فرماوا یم سات کا انسان انتقال کر ام سز وراثت گس تقسیم رسول اکرم صلی اللہ علیہ وسلم رہی اصول پت تفصیل آئی دن ام اصول گسن یاد تھون یم سات موقع چھ اما گس انسانس اسن محفلن اسن مجلسن مز گسنس بلاما چھنا اس دپا شریعت تھوس فلحال سائڈس وچھ کت کیا تقسیم وز کس کت انسان گسان ایمان خیرش اس اتن معاملات مز ون شریعت تھوس حالت سائڈس اور بالکل سابقہ پیوا اتن معاملات مز تچ پت انسان دپا نا بہتر گو ثل تو ذاتی تجربہ بچھ اتن مجلسن گسان کی ام فیصلہ کرنے اما کت بچھ گسان کی کیاز ات چھ شریعت مانن بہ کیا بہم یل پیغمبر بیوٹ کس ظلمس پہ گواہ بہ کیا بہم گواہ امتی اس رسول اکرم صلی اللہ علیہ وسلم دس امک اصول آئی بیان کر تفصیلات آئی اک شخص ام سات گزر گوڈنک حق اس ام سندس مالس مز ثور حقوق ام گھن یاد تھو بذت مسلمان گوڈنک حق ام سز تجہیز و تکفیر مرن والس یہ کفن دفن لگہ یہ گھس ام سن جائیداد مز یون ادا کرنا اور ات افراد و تفریح کرن کی رسم و رواج بہمو ثورم تہ کر ام سی مال مز ژتجیم تہ کرو ام سی مال مز پنچم تہ شیٹم تہ سوری کی پیر تہ انون باقی تہ انون کھانا و سوری ام سی مز نہ تجہیز و تکفیر امس کفن لاگن امس قبر کھنا ات انتظامات لاگن یہ گھس ام سال مز حص گھن
إيش قول نك حق دويم حق ياش أمس إنسان أس كارز إيش مكروز كيز إنسان بارال سماج اسمه سوسايتي مز روزا أمس معاملات آسان توجين كوفيد أعرف بيرسونال أسس كيز توي دكان دار سيد أسس كاربير شخص أمس آسان كاربيري معاملات بزنس مان أس أمس آسان بزنس تايز ملازم أس أمس تايز كيز سيد عام إنسان أس أمس تيش كيز إيش فطرة إيش فطري شيز رسول الله صلى الله عليه وسلم فرماو دويم حق يوسف ات مالس مس ادا گس گسون سگس قرض گسون ادا يستن كوينت قسم قرض ايش گولت ادا كارون تقسيم ميراث پتم مسل دويم حق يوسف ات مالس مس شي امس مرن ويلس اگر كشوت قرض شي يگس ادا يون فل فور كرن كاز رسول اكرم صلى الله عليه وسلم چ اسا اويز ايش رهن اسا ام قرض بدل يوتا ن قرض ادا گس امس تتا بخشش گسا كي اگر قرض ادا کرا کرا ساری دولت مکلی مکلی ات سد نای سوری ایگو چپٹر ری کلوز ات مکلی وراثت وغیرہ ساری ایکس نفر چھ دالچ رپی قرض گی گزرا امس اس پلین دولت چھ یش نہ وے لاچ وش توت پت ورسن پٹ لاچ رپی امس حق سچ ادا کرون مگر 10 گو 10 برابر اس قرض ادا کرون ہوش ترانمول یل اللہ تعالی سندس دربار اس مس اس دویم حق ات دولت ات مالس ات وراثتس ترم چیز فرمو رسول اکرم صلی اللہ علیہ وسلم وصیتس پر گس عمل مرن وول اگر وصیت کر پنس مالس مز پنس جائیدادس مز پنس دولتس مز مگر اچ تاون خیال وصیت ذریع گس نہ ظلم گسن کی وصیت کتس مالس گس وصیت کم سندس حقس مز گس وصیت کت پٹ گس ام خطر دت شریعتن اصول کی شریعتن دت قوانین اخ انسان چھ امس باسا مش آخری وقت گو بیمار يمس الله تعالى موكش دماء يوت اگر نو فرصت دسن كي اگر نو موك دتن كي امسود معاملو شو الله تعالى سيد الله تعالى شو بارال ماف کرن وول ايكس انسان اس باشا بوش اسمو اخری وقت گزارا رسول اکرم صلى الله عليه وسلم فرمو بہتر گو اکر وسیعت وسیعت اس مجن صرف اکی میون مال دیس فالین اس نا وسیعت اس مجن اکر پنن ساری معاملات پنن متعلقین حوال بوچوس تاجر اک بوچوس بزنس مین بوچوس تجارت کرن وول شخص یا مش یم معاملات فالینس چو نشو یوتا فالینس دارو بیوتا سوری وسیعت اس مزیم ایم پت کلی مالس پنس مز کس شخص اس متعلق وسیعت ادی شریعت لمٹ اک ز قانون گسن وسیعت اس مز یاد تھاو نمبر اک وسیعت گس تم سندس حقس مز کی یوس مال مز وراثت لبان آس قران کی قانون مطابق یعنی وارث وارثس خطر گس نو وسیعت کی وصیت گژھِ تس انسانس خٲطر ییٚمِس نہٕ حصہٕ آسہِ میلان أمۍ وراثت منٛز کینٛہہ مثلاً نیٚچوٗ چھُ یہِ چھُ فرض حصہٕ لَبان أمِس قۄرانَن حق دیُتمُت مول ہیٚچھِ نہٕ نیٚچوِ سٕنٛدِس حقس منٛز وصیت کٔرِتھ اَتھ مالس کینٛہہ نیٚچوِ سُنٛد نیٚچوٗ چھُ اگر نیٚچوٗ منٛز باگ یہِ چھُ بوٚڑ مسلہٕ اَکھ شریعتس منٛز واریاہ بوٚڑ مسلہٕ اَکھ نیٚچوٗ چھُ زِندَے أمۍ کوٚر خاندر أمِس آو اولاد أمۍ چھُ بٔڈۍ بب سٕنٛز چھِ جایداد منٛز باغ گُزریو نیٚچوٗ وٕچھ نیٚچوٗ سُنٛد نیٚچوٗ موٗجوٗد فرض حصہٕ چھُنہٕ أمِس تران کہِ قۄران چھُنہٕ أمِس حصہٕ دِوان مگر أمِس خٲطرٕ چھُ وصیتُک دروازٕ تھوٚمُت شریعتن یَلہٕ أمِس گژھِ وصیت کَرٕنۍ بٔلکہِ اَتھ پٮ۪ٹھ شریعت زور دِوان دوٚیِم چیٖز وصیت کۭتِس مالس منٛز ہیٚکہِ کٔرِتھ حضرتِ عمر بن عاص رضی اللہ عنہ رِوایت کران کہِ ییٚمہِ ساتہٕ سا بہٕ بٮ۪مار اوسُس أمِس ٲس اَکٕے کوٗر مالدار صاحب سٕنٛز رسول اکرم صلی اللہ علیہ وسلم آیہِ مےٚ عیادتس خٲطرٕ مےٚ کوٚر عرض یا رسول اللہ صلی اللہ علیہ وسلم بہٕ چھُس یژھان پَنُن مال صدقہٕ کَرُن زٕ تِہٲیی کَرَس بہٕ صدقہٕ رسول اکرم صلی اللہ علیہ وسلم فرمووُس نہ یہِ چھُ واریاہ زیادٕ نٮ۪صفہٕ کَرَس صدقہٕ رسول اکرم صلی اللہ علیہ وسلم دوٚپُن نہ یہِ تہِ چھُ زیادٕ اکھ تِہٲیی کَرَس صدقہٕ یا رسول اللہ صلی اللہ علیہ وسلم رسول اکرم صلی اللہ علیہ وسلم آ اکھ تِہٲیی ہٮ۪کَکھ کٔرِتھ اگر چھُ یہِ تہِ چھُ زیادٕ بہتر گوٚو ژٕ ترٛاوَکھ وراثت پنٛنٮ۪ن وارِثَن خٲطرٕ یہِ چھُ سٮ۪ٹھاہ بہتر کَتھ کہِ تِم روزَن نہٕ چانہِ مَرنہٕ پَتہٕ محتاج کہِ تِم دارَن نہٕ اَتھٕ کینٛہہ اگر ژٕ سورُے مال شیرَکھ وصیتَس منٛز خرٕچ کٔرِتھ یا مالُک اَکثر حِصہٕ کَرَکھ وارِثَن یہِ میلہِ یِم آسَن پَگاہ دۄیہِ دُہۍ وَتہِ پٮ۪ٹھ ترٛیٚیہِ دُہۍ آسَن وَتہِ پٮ۪ٹھ یِم اَمہِ کھۄتہٕ ہَسا چھُ بہتر ژٕ کَرَکھ کَم مالَس منٛز وصیت اور یہِ مُنتقِل گژھِ یہِ وَراثت یہِ میلہِ حقدارَن میلہِ یِہُنٛد حق ترٛیٚیِم حق اَتھ مالَس منٛز ژوٗرِم چھُ پَتہٕ یہِ پَتہٕ بَچہِ اگر پیٚٹھِم ترٛےٚ چیٖز تجہیٖز و تقفیٖن چھُ ضٔروٗری یہِ گژھِ پرٛٮ۪تھ شخصَس مَرَن وٲلِس چھُ کَفنہٕ وَلُن مَرَن وول چھُ قبرِ سوزُن
مرن والس قبر ہند انتظام کر مرن والس باقی لوازمات یم ات مز گسان دشن کووڈ یم چیز استعمال کران ات مز ایک اجرت تست مزور قبر کھنہ خاطر پہ آ نا امس کم سن دمو امس کت انو نچو چیرا کلروشی کڑ نہ مے چھن کی باقی رشتہ دار چلا دن وز برو برو ساروی برو یم چیز گسان ام سند مال مز ادا گسی دویم چیز قرضن ہز ادائیگی تریم چیز وصیت گس امپلیمنٹ پت یہ مال بچ تک قرآن مطابق پہ تقسیم کر ات دونوے طبقہ وارسن مز آسان موہنی تہ اور وارسن مز آسان زنہ تہ خواتین تہ ورس تھومت مردی یوت برابر سی سچویشن اس مکہ مز شریعت ان برو رسول اکرم صلی اللہ علیہ وسلم پہ یم سات یم آیات مبارکہ نازل گئی جنگ عہد پتہ یہ سور گھس پر ام زو ترے سور اہم سور یہ تلقین اس حضرت عمر فاروق تر پن آس پاس روزن والن انسان خواتین سپیشلی سورہ حجرات تو سورہ نور پرنچ تلقین قرآن سوری سراپا ہدایت مگر یت مز سون سوشل سیٹ اپ آمت ڈسکس کر اچھا بتمس صفس بہت پانچ وقت نماز پڑھن وول مگر باقی معاملات زیرو باقی معاملات مز تھپ باقی نہ معاملات مز حق تلفی کرمت اچھ باسان یہ جنتی مگر ام سات پتہ ام سز باقی زندگی وچان جنت گو دور کی بات جنتی چھ خوشبو ہن تہ مستحق آسان قرآن سن تہ روشنی مز وراثت گژھہ تقسیم بیٚیہِ گژھہ اکھ چیز یتھ مز بیٚیہِ زٕ ترٛےٚ چیز یم اسہِ کمزوری چھِ بہرحال یوان سٲنِس سماجس مز لبنہٕ وراثت تقسیم کرنہٕ کِس معاملس مز گژھہ جلدی کرٕنۍ یہِ چھِ شریعت یہِ چھُ دین یہِ چھُ اسلام اتھ گژھہِ نہٕ تاخیر کر تاخیر ییٖژاہ گژھہِ تیٖتیاہ چھِ پتہٕ نیاے کل تُلان گۄڈنِچ کوتاہ یُس اسہِ گژھان چھِ أسۍ گوٚو باب صٲب گُزریو ٹھیٖک چھُ رنج چھُ دُکھ چھُ اتھ چھِ شریعتن تھٲیمٕتۍ ترٛےٚ دۄہ مُتعین خانٛدارنہِ خٲطرٕ چھُنَس علاوٕ ٹایم تھوٚمُت باقٕے یِم ترٛٮ۪نٕے دۄہن یِمن دُکھ چھُ آسان یِمن ترٛٮ۪ن دۄہن تعزیت چھِ آسان ژوٗرمہِ دۄہ گژھن یِم سنٛز بز کرٕنۍ یِمن چیٖزن ہُنٛد اسہِ چھُ ریٚتۍ پیٚوان یاد ڈۄڈِ ریٚتۍ پیٚوان توٚتانۍ چھِ آسان نوبت وٲژمٕژ پلو ژٹنس توٚتانۍ چھِ آسان نوبت وٲژمٕژ قتلو غارتس پٮ۪ٹھ توٚتانۍ چھِ آسان نوبت وٲژمٕژ کیس کرنس پٮ۪ٹھ پتہٕ چھِ أسۍ حظ گژھان پُلیس تھانس منٛز وَلہٕ حظ بہٕ کرٕ تہٕ میون یہِ مسلہٕ تہِ حل پتہٕ گوٚو عدالتس نژُن تتہِ چھُ پتہٕ اسہِ تتہِ چھُ ؤری واد لگان شریعت چھُ یژھان یِم چیٖز گژھن جلدی یہِ نِپٹاوٕنۍ کیازِ سماج سوسایٹی یُس شریعتن کھڑا کٔر اصوٗل بُنیاد یِم شریعتن اتھ لگٲو کنہٕ کنہِ بدلہٕ یِم اصوٗل تہٕ یِم بُنیاد گژھن نہٕ متزلزل گژھنہِ کینٛہہ یہِ سماج گوٚژھ نہٕ ڈِریل گژھُن تِمو اصوٗلو نِش کینٛہہ یتھ پٮ۪ٹھ یژھان چھُ یِمن قۄران تہٕ سنت کھڑا تھاوُن یہِ چھُ رول ماڈل سوسایٹی دُنیاہس خٲطرٕ أمِس چھُ ہاوُن دُنیاہس بہٕ ییٚمہِ دیٖنُک دعوے دار چھُس تتہِ چھُ امن و قانوٗن یِتھ پٲٹھۍ اِمپلِمنٹ گژھان یِتھ پٲٹھۍ أسۍ کران چھِ دوٚیِم چیٖز پرٛٮ۪تھ کانٛہہ سُہ چیٖز یُتھ أمِس مرن وٲلۍ سٕنٛز مِلکیت آسان چھِ تتھ سٲرسٕے چھِ یِوان حُکُم لگاونہٕ یہِ چھُ میٖراث یہِ چھُ وراثت یہِ ٲسۍ تن سران پچہِ پٮ۪ٹھ مرن وٲلِس گٔر لٲگِتھ یہِ چھُ میٖراث أمۍ سٕنٛز یہِ نیٖر تن أمِس چنٛدٕ منٛز رۄپیہِ ہَتھ یہِ چھُ میٖراث یہِ ٲسن أمِس خاتوٗن آسہِ أمِس ٲسۍ تن سۄنہٕ بس لٲگِتھ آسہِ ہا یا أمۍ سٕنٛدِس مِلکیتس منٛز آسہِ ہا یہِ سٲرٕے میٖراث أمۍ سٕنٛز یہِ سورُے جمع کرُن اتھ چھِ جمع کٔرِتھ پتہٕ تقسیٖم کرٕنۍ قۄران مُطٲبق یہِ چھُ فرض مردن ہٕنٛدِس معاملس منٛز چھِ أسۍ تھوڑا بہت حساس خاتوٗن ییٚمہِ ساتہٕ گُزران چھِ موج گُزرے أمۍ سٕنٛز دولت گژھِ نہ تقسیٖم تتھ چھُنہ وٲرِس سُہ چھُ نہ تِتھٕے پٲٹھۍ تقسیٖم کرُن یِتھ پٲٹھۍ شریعتن ووٚن اسہِ چھُ عجیٖب معاملہٕ اتھ ما ییٚمہِ ساتہٕ موج گُزران چھِ یا خاتوٗن کانٛہہ گُزرِ امہِ ساتہٕ چھِنہٕ اسہِ ذہنسٕے منٛز آسان یہِ تہِ کیاہ آسہِ صاحبِ جاداد أمۍ آسہِ کالہٕ دِژمٕژ مالس زکات مرن واجیٚنۍ یُس گُزرے اگر یہِ صاحبِ نِصاب چھُ پتہٕ کوٚت أمۍ سٕنٛز یہِ دولت یہِ کُس نِوان اتھ چھِنہٕ تِمے اصوٗل یِم مٲلۍ سٕنٛدِس مرنس پتہٕ جادادس لگان وراثتس لگان ماجہِ ہِنٛدۍ مرنہٕ وِزِ لگن نہ یِمے اصوٗل اسہِ چھُ عجیٖب مسلہٕ اکھ ماجہِ اوس دوٗر لٔگِتھ اکھ کوٗرا ؤژھ مےٚ حظ آو یہِ پسنٛد یہِ نِمہٕ بہٕ بیٚکہِ دوٚپ مےٚ حظ چھُ کوٚر ضوٚرتھ بیٚکہِ دوٚپ مےٚ حظ چھُ فلٲنۍ چیٖز ضوٚرتھ أسۍ چھِ توٚبرُک سمجِتھ تہِ بٲگراوان محروٗم کُس گژھان باقٕے ؤرِس یہِ چھُ نا اِنصٲفی یہِ چھُ ظُلم یِم تمام چیٖز گژھن
جمع ان كرنا ہاں پتہ کر انسان مے آو روپیہ لچھ حصس مز مے روٹ روپیہ لچھ مے چھ باسا بیاکھ بوج کمزور بتل بہ ہیکہ بخشت اچھ حص کرن بروٹھے بخشاو یا زمینس پیٹھ بسان اگر یمیک ریونیو ریکارڈ وچھو نا یہ آس نمنمت نائن 99.99% کنس ناس آسان یہ زمین مرد سندس ناس تلس ٹھنڈو ریونیو ریکارڈس چھا کنہ جائے آز اس فند کر یعنی پہ گورمنٹن زیادہ لوگ نا رجسٹریشن فیس وچ خاندار تھا خاندار نی ناؤ کی فیس نش گوس بچن اتھ تی تعلق حص تم سو آسان کی نت شریعت یہ اصول یہ قانون یہ ات پہ مرد سند ناس یہ زمین ات پہ گوس یہ خاتون ہندس ناس تہ آس ات شریعت گسان مشتی ات اس یاد روزان قرآن و سنت کی اچھا بیاکھ چیز بیاکھ نا انصافی سٲنِس سماجس منٛز ییٚمِکۍ أسۍ شِکار چھِ گژھان ییٚمہِ ساتہٕ کورِ حصہٕ دِنٕچ کَتھ چھِنہٕ واتان تمہِ ساتہٕ چھِ اَسہِ پیٚوان خرچہِ خانٛدر یاد یہِ چھُ سانٮ۪ن گَرَن بہٕ چھُس وَنان یہِ چھِ سانٮ۪ن گَرَن ہٕنٛز سُہ ٹریڈِشَن یَتھ منٛز أسۍ پَکان چھِ کورِ ہِنٛز وِزِ گوٚو خرچہِ خانٛدر یی مُجرا أمِس چھِ اَسہِ سۄن اوٚنمُت أمِس چھِ اَسہِ جاداد اوٚنمُت نۄشما آسان جاداد اوٚنمُت کٲنٛسہِ نۄشما آسان سۄن اوٚنمُت سُہ کیٛازِ نہٕ نیٚچی سٕنٛدِس ناوَس پٮ۪وان حِصہٕ منٛز ژھٮ۪نان رفا دفا مسلہٕ کورِ ہُنٛد حِصہٕ أمِس گوٚو رۄپیہِ لَچھ دیُن أمِس دِمو رۄپیَس زٕ لَچھ أمِس دِمو کینٛہہ پٮ۪ٹھ تھپھ تُلوُن بَس أمِس چھُ حِصہٕ یُتُے نہ مےٚ کوٚر گۄڈنٮ۪تھ عرض یہِ چھُ فرض تِتھَے پٲٹھۍ فرض یِتھ پٲٹھۍ نٮ۪ماز فرض تِتھَے پٲٹھۍ فرض یِتھ پٲٹھۍ روز فرض یِتھ پٲٹھۍ زکات فرض یِتھ پٲٹھۍ حج فرض حِصہٕ گژھِ رۄپیہِ لَچھ چھِ اَتہِ چھُ مرٕد تہِ اَتہِ چھِ خواتیٖن چھِ قۄرانٕکۍ اصوٗل گژھن اِمپلِمٮ۪نٛٹ خاتوٗنۍ آو حِصہٕ أمِس آیہِ رۄپیَس 20,000 حِصَس أمِس آیہِ 20,000 اَتھَس منٛز دِنہٕ أمِس آو زٔمیٖن اوٚڑ کُنال أمۍ سٕنٛدِس حِصَس أمۍ آیہِ تَتھ مٲلِک بَناونہٕ أمِس آو تَتھ قبضہٕ تہِ دِنہٕ پَتہٕ چھِ أمِس مرضی یہِ کیٛاہ کَرِ تَتھ یہِ ہیٚکہِ بٲیِس تہِ واپَس دِتھ یہِ ہیٚکہِ کَمزور بیٚنہِ تہِ دِتھ یہِ ہیٚکہِ وَقٕف تہِ کٔرِتھ یہِ ہیٚکہِ صدقہٕ تہِ کٔرِتھ خٲرات یہِ ہیٚکہِ پانَس تہِ تھٲیِتھ أسۍ چھِنہٕ اَمہِ ساتہٕ اَتہِ چھِنہٕ اَسہِ شریعت یاد روزان کینٛہہ اَتہِ چھِنہٕ اَسہِ اِسلام یاد آسان کینٛہہ اَسہِ گوٚو مَرَن وٲلِس زیادٕ سے زیادٕ وٲلِس نیٚچی اَتہِ یِم چھِ اگر موج آسہِ ترٛٲومٕژ پَتھ کُن خانٛدارٮ۪ن آسٮ۪س تٔمِس تہِ تھاوو زَبٲنۍ أمِس ہَسا گوٚو ٲٹھ بوگ یہِ تھٲیِو أمِس ناوَس تٔمِس چھُنہٕ آسان اختیار تَتھ پٮ۪ٹھ کینٛہہ بٔلکہِ سُہ چھُ پَتہٕ آسان نَژان کالہٕ أکِس نیٚچی سٕنٛدۍ صُبحَس بیٚکِس نیٚچی سٕنٛدۍ سُہ چھُ پَتہٕ نیاے بَنان موجی چھِ نیاے بَنان یہِ چھُ اللہ تعالیٰ ہَن اَکھ چَپٹرا اَکھ بیان کوٚرمُت قۄرانہِ پاکَس منٛز یُس سٲنِس سماجَس منٛز سٲنِس سوسایٹی منٛز نصیٖح منصیٖح یہِ چھُنہٕ اَسہِ پٮ۪ٹھ فرض یِم آیات کینٛہہ یِم چھِ تَلَک کَتھ اور بیٚیہِ چھِ یہِ سٲنِس سماجَس منٛز سُہ بٮ۪مٲرۍ یُس نہٕ اَسہِ بٮ۪مٲرۍ چھُ باسٲنی اَکھ گٔیو بٮ۪مٲرۍ باسے پَتہٕ چھِ اِنسان کَران تَگہٕ دۄہ تَلاش بہٕ گژھان ڈاکٹرَس نِش اَتھ کَران بہٕ علاج اَسہِ چھُنہٕ یہِ باسٲنی یہِ چھِ بٮ۪مٲرۍ ییٚمہِ ساتہٕ تہِ یِتھۍ معاملہٕ اور یِتھۍ معاملات چھِ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس چھُ مَرُن آز چھُس بہٕ صُبحَس آسنہٕ بہٕ تہِ آسہٕ مٔنٛزۍ تَل مےٚ یہِ کَمو حٲصِل کوٚر بَنوو یہِ گژھِ میٛٲنِس وٲرِسَس کُن مُنتقِل اَمہِ ساتہٕ گژھن سماجَس منٛز سوسایٹی منٛز تِتھۍ اِنسان آسٕنۍ یِمَن یہِ علم آسہِ تَوَے چھُ یہِ علم فرض یِمَے گژھن بُلاونہٕ یِنۍ أسۍ چھِ بُلاوان روب دا بول ییٚمِس لٮ۪کھ تَگہِ کَڑٕنۍ ییٚمِس تھپیر تَگہِ کَڑُن ییٚمِس نہٕ یورٕ اِنسان واپَس ہیٚکہِ ؤنِتھ سٲنۍ فٲصلہٕ چھِنہٕ تِمَے کَران یا زیادٕ سے زیادٕ اگر اَسہِ باسہِ مےٚ تَرِ زیادٕ حِصہٕ تیٚلہِ چھُس بہٕ کَران وکالت نہ حظ مُفتی صٲبٕے نیُن اگر مےٚ باسان چھُ نہ مےٚ یی اَتہِ تھپیر مےٚ نِش یوٗتاہ چھِ مےٚ چھِ تَمہِ منٛز یَلہٕ ترٛوومُت تیٚلہِ چھُس بہٕ نہ فِلحال گوٚو نہٕ شریعت گوٚو سایڈَس تھاوُن یُتھ ذہن ییٚتٮ۪تھ آسہِ یُتھ مٮ۪نٹَل سٮ۪ٹ اَپ ییٚتٮ۪تھ آسہِ تٔتھی خٲطرٕ چھُ اللہ تعالیٰ فرماوان وَما یاسِ اللہ و رسوٗلہ یِمَن معاملاتَن منٛز یُس اِنسان اللہ تعالیٰ سٕنٛز نافرمٲنی کَرِ اللہ تعالیٰ سٕنٛدِس رسوٗل صلی اللہ علیہ وسلم سٕنٛز نافرمٲنی کَرِ یہِ چھُ قۄرانُک اعلان یُس نہٕ بہٕ گَرِچ دٔلیٖل وَنان کینٛہہ وۄنۍ یَتادا حدوٗدہ ہُہ بیٚیہِ کٔرۍ اللہ تعالیٰ سٕنٛدۍ حدوٗد پامال یہِ ہے تَتھ قانوٗنَس سہارا یَتھ قانوٗنَس منٛز أمِس باسان چھُ بہٕ چھُس زیٖنِتھ یہِ ہیٚکہِ کُنہِ ساتہٕ شریعت تہِ ٲسِتھ ییٚتٮ۪تھ باسیٛو شریعت تھرٛوٗ چھُنہٕ مےٚ تَران کینٛہہ تَتٮ۪تھ گژھِ شریعت تھاوٕنۍ پَسہِ پُشتھ اللہ تعالیٰ فرماوان یُد خِلہُ نارَن خالِدَن فیٖہا یُتھ اِنسان کَرَن بہٕ نارِ جہنَمَس منٛز دٲخل دٲخلٕے یوت نہٕ کینٛہہ خالِدَن فیٖہا یہِ روزِ ہمیشہٕ ہمیشہٕ تَتہِ وَلہُ عذابُ مُحیٖن یِتھِس اِنسانَس خٲطرٕ چھُ دَردناک ذِلت آمیز عذاب کیٛازِ أمۍ چھُ دُنیاہَس منٛز اللہ تعالیٰ سُنٛد قانوٗن روٗدمُت أمِس روٗدۍ اللہ تعالیٰ قیامتَس منٛز مےٚ کوٚر گۄڈنٮ۪تھ عرض یہِ چھُ عنوان واریاہ تفصیٖل طلب
تہ یشن جمعک خطاب اصلی شنی جمعک عنوان کی ہا البتہ سماج سوسائٹی پنن بوزن والن یا یمن تانی کت واتی صرف یت چیز کن ہیس دیناون کہ یت چھ فرض ات پٹھ گس کت گسن ات پٹھ گس کھل کت گسن ات پٹھ گس سیمینار گسن ات پٹھ گس پروگرام گسن سوسائٹی گس بلاونی ان کن جائے یمن ست گس ڈسکشن گسن مردمانس پٹھ یم سات اس گسان چھ اس تک فضیلت لگاوان مرن وول گو پت چھ ات پٹھ پت گس نہ ات گس ڈسکس گسن یم مسل ورسان گژھِ سمجھ یُن اَسہِ کٕم حقوٗق چھِ ادا اور یہِ چھُ حقوٗق العبادُک مسلہٕ حقوٗق العباد کِس معاملس منٛز گژھِ اکھ اصوٗل تھاوُن شریعتُک یاد یوٚتانۍ نہٕ یہِ بنٛدٕ یہِ حق معاف کرِ کیٚنٛہہ اللہ تعالیٰ چھُنہٕ پنٕنِس اتھس منٛز یہِ معٲفی نِوان کیٚنٛہہ اکھ انسان گوٚو أمِس چھُ حقوٗق العباد اٹس أمِس چھُ بور بنٛدٕ سٕنٛدۍ حقوٗق کھٔتمٕتۍ ذِمہٕ دٲری أمِس چھنہٕ ادا کرِمژٕ کیٚنٛہہ اللہ تعالیٰ ترایہِ نہٕ أمِس پگہہ پنٕنہِ مرضی سۭتۍ جنتس کُن کیٚنٛہہ توٚتانۍ یوٚتانۍ نہٕ أمِس یہِ انسان معاف کرِ ییٚمہِ سُنٛد حق آسٮ۪س اور قیامت کِس معاملس منٛز چھِ اَسہِ سارنٕے پتہ تَتہِ آسہِ پرٛٮ۪تھ کانٛہہ انسان ژھانڈان مےٚ گوٚژھ اکھ نمبر یُن بہٕ گژھٕ ہا جنتس تَتہِ یِم نمبرات یِن سُہ آسہِ یِہوے حقوٗق کُنس اگر مےٚ چھُ کٲنٛسہِ ظُلم کوٚرمُت أمۍ سۭتۍ نبی اکرم صلی اللہ علیہ وسلم فرمو گۄڈنٮ۪تھ کیاہ گژھِ اکھ انسان یِن أمِس آسن بیٚکہِ سٕنٛدۍ حقوٗق اٹس دعوے دار یی دَپٮ۪س یا اللہ أمِس حظ چھُ میون حق رسول اکرم صلی اللہ علیہ وسلم فرماوان أمۍ سٕنٛز نیکی یِن تقسیٖم کرنہٕ اِدارِ ساس رۄپیہِ کٔژ أمۍ سٕنٛز ساس نیکی یِن أمِس دِنہٕ ادایگی کران کران مۄکلیو سورُے یہِ أمِس اوس نہٕ پنُن کموومُت نٮ۪ماز روزٕ زکات حج باقٕے صدقات خٲرات یہِ مۄکلیو سورُے بٲگراوان بٲگراوان أمِس گوٚو نامے عمل زیٖرو صِفر بیٛاکھ دعوے دارا اکھ گوٚو کھڑا بارلہ میون حق مےٚ حظ گٔے نہٕ ادایگی کیٚنٛہہ رسول اکرم صلی اللہ علیہ وسلم فرماوان أمِس دعوے دارس یِم گۄناہ آسن تِم یِن تُلنہٕ تِم کٔمِس یِن کھالنہٕ اٹس ییٚمہِ سٕنٛدۍ ذِمہٕ حق آسہِ لِہٰذا چھُنہٕ یہِ کانٛہہ سہل مسلہٕ کیٚنٛہہ وَلہٕ بوٗز اَکہِ کَنۍ ترٛوو بیٚکہِ کَن معاملہٕ آو زندگی منٛز پیش نہ بہٕ تہِ ژَلہٕ نہ یہِ چھُ واریاہ سخت معاملہٕ یہِ چھُ واریاہ کُٹھُر معاملہٕ یہِ چھُ واریاہ نازُک مسلہٕ یُس اَسہِ نصیٖح منصیح یہِ چھُ اَسہِ ترٛوومُت ضروٗرت چھِ أسۍ کَرو قرآنَس کُن رجوٗع أسۍ کَرو سُنتَس کُن رجوٗع أسۍ وٕچھو کٕم معاملات چھِ ییٚتٮ۪تھ أسۍ شریعت پَتھ چھِ ترٛٲومٕژ تور کُن گژھو واپَس اللہ تعالیٰ سٕنٛدِس رسوٗل صلی اللہ علیہ وسلم سٕنٛدِس بارگاہَس منٛز اَتی منٛگو پرٛٮ۪تھ کُنہِ مسلَس پنٛنِس حل تہٕ پَتہٕ چھِ اِنسان گژھان یَتھ چیٖزَس مُکلف بلکہِ حقدار کہِ سُہ گژھِ اللہ تعالیٰ سٕنٛدِ رحمتُک اُمیدوار اللہ تعالیٰ دِنۍ یِم چیٖز سَمجھنُک توفیٖق اللہ تعالیٰ دِنۍ اَتھ پٮ۪ٹھ عمل کَرنُک توفیٖق ساو خطا اگر کُنہِ جایہِ آسہِ گٔمٕژ اللہ تعالیٰ کٔرِنۍ مےٚ تہِ معاف تُہٕنٛدِ دِل تہٕ دٮ۪ماغ منٛز تہِ کٔرِنۍ ماحو اگر حق درٛاو تَتھ دِنۍ سبات سٲنِس علمَس منٛز تہِ تھٲیِن سانہِ عملہِ منٛز تہِ أنِن اللہ تعالیٰ دُعا گژھِ بہرحال اللہ تعالیٰ یُس توفیٖق دِنہٕ وول ربنا تقبل منا انک انت السمیع العلیم واخر دعوانا ان الحمدللہ رب العالمین